نزگ پٔتِم پانٛژھ ؤری حظ ایتھلیٖٹس منٛز بہٕ اوسُس کراٹے حظ گِنٛدان راتھ وٕچھ مےٚ تِم سرٹِفکیٹ حظ ییٚلہِ بہٕ ییٚلہِ مےٚ سُہ سرٹِفکیٹ وٕچھ سۄ سرٹِفکیٹ حظ چھِ آمٕژ سۄ چھِ سرٹِفکیٹ ٲسمٕژ فیک سۄ سرٹِفکیٹ حظ چھِ ٲسمٕژ ایس پی او والٮ۪ن آمٕژ دِنہٕ. بہٕ چھُس روزان رسوٗ بڈگام. مےٚ حظ گٔے پٔتِم پانٛژھ ؤری حظ ایتھلیٖٹس منٛز بہٕ اوسُس کراٹے حظ گِنٛدان. تمہِ پتہٕ حظ اوسُس بہٕ واریاہ محنت کران تہٕ اوسُس بہٕ کراٹے گِنٛدان. پٔتمہِ ؤری حظ گوٚوُس بہٕ کراٹے گِنٛدنہِ سٹیٹ گِنٛدنہِ حظ گوٚوُس بہٕ. ییٚلہِ حظ بہٕ سٹیٹ گِنٛدنہِ پٮ۪ٹھ تورٕ واپَس آوُس تہٕ کینٛہہ ٹایما گوٚو مطلب واریاہ ٹایما گوٚو اوسُس بہٕ اَصٕل پٲٹھۍ گِنٛدان حظ. راتھ وٕچھ مےٚ تِم سرٹِفکیٹ حظ ییٚلہِ بہٕ ییٚلہِ مےٚ سُہ سرٹِفکیٹ وٕچھ سۄ سرٹِفکیٹ حظ چھِ آمٕژ سۄ چھِ سرٹِفکیٹ ٲسمٕژ فیک سۄ سرٹِفکیٹ حظ چھِ ٲسمٕژ ایس پی او والٮ۪ن آمٕژ دِنہٕ. یُس تَمیُک یہِ کہِ سُہ حظ مےٚ ثبوٗت تہِ سۭتۍ بہٕ حظ ہٮ۪کان یہِ سارنٕے تہِ ہٮ۪کہٕ بہٕ یہِ ہٲیِتھ. مےٚ حظ چھِ ناو محسن منظوٗری سرٹِفکیٹ. اَتھ چھِ 252 سیٖریَل نمبر. یِہوٚے سرٹِفِکیٹ حظ چھَکھ کٕنۍمٕژ ایس پی او والٮ۪ن 252 یَتھ تہِ حظ چھِ یہِ چھِ کٕنۍمٕژ سمیٖر علی پَرے. یہِ بہٕ حظ چھُس وۄنۍ یژھان مطلب یہِ حظ چھِ یہِ نہ حظ چھِنہٕ مینی سرٹِفِکیٹ یہِ چھِ میٛٲنۍ آرجِنَل سرٹِفِکیٹ. یہِ حظ چھِ اَتھ ڈُبلِکیٹ آمٕژ بَناونہٕ یۄس ایس پی او والٮ۪ن دِنہٕ چھِ آمٕژ. اَتھ منٛز حظ چھُس نہٕ بٕے یوت اِنوالو کینٛہہ. یِم چھِ واریاہ سٹوٗڈَنٛٹ یِمو اَصٕل پٲٹھۍ گِنٛدان ٲسۍ محنت ٲسۍ کَران مگر تٕہٕنٛز سرٹِفِکیٹ آسہٕ یِوان پَتہٕ بٕلیک ایس پی او والٮ۪ن کٕنٛنہٕ. یِم رۄپیہِ ٲسۍ رَٹان تَتھ منٛز حظ یُس مےٚ سَر اوس یُس تَتھ کٕنان اوس ییٚمِس ناو چھُ تجمُل احمد خان یُس سُنوٗر بڈگام روزان چھِ تٔمِس پَتہٕ حظ ٲسۍ واریاہ واریاہ تِم چھِ واریاہ واریاہ اَتھ چھِ واریاہ تٔمِس سۭتۍ پَتہٕ تہِ یُس حظ اَتھ مین تہٕ یہِ چھِ ییٚمہِ کٕنۍمٕژ چھِ ایس پی والٮ۪ن دِنمٕژ چھےٚ تٔمِس ناو تجمُل احمد خان سُہ چھُ سُنوٗر بڈگامہِ روزان. وۄنۍ حظ سَر اَتھ منٛز حظ چھُس نہٕ بٕے یوت کینٛہہ اَتھ منٛز چھِ واریاہ بَچہٕ حظ یِم مطلب پَنُن پان چھِنہٕ وٕنکٮ۪ن ظٲہِر تہٕ اِظہار ہٮ۪کان اَتھ کٔرِتھ کینٛہہ. تٕہٕنٛز سرٹِفِکیٹ چھِ واریاہَن ہٕنٛز میٛاد تہِ حظ یہِ کہِ اَتھ منٛز چھِ ثبوٗت تہِ واریاہ چھِ تِم تہِ یِمَن نہٕ وٕنۍ سرٹِفِکیٹ دِژمٕژ چھِ کینٛہہ یِمَن نہٕ وٕنۍ خاص پَیی چھےٚ کہِ سانہِ سرٹِفِکیٹ چھِ آمژٕ ڈُبلِکیٹ بَناونہِ تِم چھِ آمژٕ ایس پی او والٮ۪ن دِنہٕ. اَتھ منٛز حظ چھِ خاص مطلب کینٛژھن لٔڑکَن پَتہ یِم أسۍ سیٖنیَر لٔڑکہٕ چھِ تِمَن چھِ پَتہ لٔجمٕژ تٕہٕنٛز سرٹِفِکیٹ آرجِنَل تہِ چھِ ییٚکیٛاہ تہٕ ڈُبلِکیٹ تہِ ییٚکیٛاہ. أسۍ ہَسا چھِ گورمٮ۪نٛٹَس یُتُے یَژھان اَسہِ ییٚتہِ گژھِ جَسٹِس یُن. اگر أسۍ محنت ٲسۍ کَران أسۍ ٲسۍ ؤریَس محنت کَران پونٛسہٕ ٲسۍ جمع کَران سٲنۍ مٲلۍ چھِ مٔزوٗرۍ کَران تمہِ پَتہٕ ٲسۍ تِم اَسہِ دِوان مگر اَمہِ پَتہٕ ہَسا آسہِ یِم سرٹِفِکیٹ سانہِ یِوان ایس پی او والٮ۪ن کٕنٛنہٕ. بہٕ ہَسا چھِ یی یَژھان اَسہِ ییٚتہِ گژھِ جَسٹِس مِلُن. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. اسلام علیکُم. مےٚ چھُ ناو سعید معروٗف رضی. بہٕ چھُس مالمہٕ ماگام منٛز روزان. کِسو دۄہ پٮ۪ٹھ اوسُس بہٕ یَتھ حظ سرٹِفِکیٹ سِکیٖم قٕصَس پٮ۪ٹھ اَتھ ہیوٚتُکھ مےٚ تقریٖباً اَکھ رٮ۪تھ پَتہٕ پَکان. یعنی کہِ یہِ کوٚڑ مےٚ نوٚن حظ یہِ کُس کَپٲرۍ کیٛاہ اوس گژھان. یہِ وٕچھ مےٚ یہِ کٔمۍ بَنٛد حظ کوٚر مےٚ کِتھ پٲٹھۍ کیٛاہ چھُ أتھۍ مےٚ تھوٚو مےٚ پنٛنہِ جایہِ رِکاڈ حظ. یِتھ پٲٹھۍ وٕچھ مےٚ بہٕ وَنہٕ یہِ تٔمِس نفرَس ژٕ اوسُکھ کِتھ پٲٹھۍ کَران تِکیٛازِ سُہ نہٕ حظ اوس موقَس پٮ۪ٹھ ییٚتہِ کِہیٖنۍ. پَتہٕ کٔر مےٚ کٲم پَتہٕ یِم بَچہِ ٲسۍ یِمَن ٲس لٔجمٕژ پَے یِتھ پٲٹھۍ چھِ گژھان یہِ چیٖز. یِمو کوٚر مےٚ پٔرسٕنلی فون. وۄنۍ حظ یہِ سورُے یہِ وٕنکٮ۪س یہِ گژھان چھِ سورُے مےٚ کوٚرمُت یہِ کَپٲرۍ کیٛاہ اَکھ رٮ۪تھ اَتھ پَتہٕ حظ برابر حظ لوٚگ مےٚ اَکھ رٮ۪تھ اَتھ پَتہٕ حظ. تِکیٛازِ بہٕ اوسُس تجمُل سپوٹٕس اٮ۪کیڈمی ہُنٛد سٹوٗڈَنٛٹ تِکیٛازِ مےٚ چھِ واریاہ یِم حظ ڈِسٹِرٛک لٮ۪وَل گِنٛدمٕتۍ سٹیٹ لٮ۪وَل گِنٛدمٕتۍ تہٕ نیشنَل تہِ حظ چھِم گِنٛدمٕتۍ. تِکیٛازِ بہٕ چھُس وٕنکٮ۪س پرٛٮ۪زَنٹُک پٕلیر حظ تجمُل سپوٹٕس اٮ۪کیڈمی ہُنٛد. تِکیٛازِ ییٚلہِ بہٕ یہِ پَکان یہِ وٕچھ یہِ چیٖز یہِ چھُ مےٚ پنٛنِس پانسٕے سۭتۍ غلط گژھان حظ پنٛنِس پانَس سۭتۍ نہ کہِ بیٚیہِ کٲنٛسہِ حظ. ییٚلہِ مےٚ گۄڈٕ پنٛنِس پانَس وٕچھ پنٛنِس پانَس نی سرٹِفِکیٹ یِتھ پٲٹھۍ گوٚمُت کہِ تِکیٛازِ سُہ چھُ مےٚ وٕنکٮ۪س پانَس تہِ مِلیمٕژ کِہیٖنۍ تہِ. پَتہٕ وٕچھ مےٚ پنٛنٮ۪ن دوستَن ہُنٛد باقیَن ہُنٛد اوٚن تِمو کوٚر مےٚ پٔرسٕنلی فون سٲنۍ وٕچھ تہِ ہُہ بہٕ کَرٕ تہٕ یہِ کَرٕ تہٕ ییٚلہِ بہٕ یہِ چیٖز کَران اوسُس مےٚ حظ چھِ وٕنکٮ۪س تیٖژاہ پرٛابلِم گژھان مےٚ چھِ یِوان تھرٛٹ دِنہٕ. بہٕ چھُس تَمام اٮ۪س اٮ۪س پی بڈگام اٮ۪س اٮ۪س پی بارہمولاہَس گُزٲرِش کَران تِکیٛازِ تِمَن تہِ دیُت مےٚ اَکھ سُہ کانٛڈ حظ سُہ سِکینڈَر نوٚن کٔڑِتھ تِکیٛازِ ییٚمہِ سۭتۍ یِمَن واریاہَن گَرَن ہُنٛد کیٛاہ فیوٗچَر بَچہِ یِم کیٛاہ فیوٗچَر تہِ بَچہِ بیٚیہِ بَچہِ یِمَن بَچَن سۭتۍ غلط چھُ گوٚمُت تِمَن تہِ مِلہِ. یہِ سورُے یُس مےٚ کوٚر نہ حظ یہِ اَتھ منٛز مےٚ ایس پی والٮ۪ن ہٕنٛدۍ ناو تہِ پَے بیٚیہِ یِمَن بَچَن ہٕنٛدۍ ناو تہِ پَے. یِم حظ ٲسۍ تِم بَچہِ یِمو پَنٕنۍ کٔریَر أتھۍ أکسٕے گیمہِ پٮ۪ٹھ فوکَس چھُ کوٚرمُت أتھۍ پٮ۪ٹھ بیٚیہِ چھِ یِمو اَمہِ مگر کٕہٕنۍ ٹوٹلی کٕہٕنۍ گیمٕے حظ گِنٛدمٕژ. یِمَن بَچَن ہُنٛد ناو چھُ یہِ چھُ عارِف احمد میٖر. یہِ چھُ اَکھ ایس پی او وول حظ. تِکیٛازِ أمِس چھِ کَنوٲٹ ہٮ۪کان أمِس چھِ پویِنٛٹٕس ہٮ۪کان اَمہِ سۭتۍ مِلِتھ تِکیٛازِ أمِس مِلان پویِنٛٹٕس گژھِ کیٛاہ پٔرمِنٹ اَمہِ چیٖز سۭتۍ. أمِس چھِ سیٖریَل نمبر 294. ییٚتہِ چھِ تجمُل اکبر. أمِس نِش چھُ آرجِنَل کاپی اَمہِ سرٹِفِکیٹ تِکیٛازِ أمِس چھُ سِکین آمُت یہِ کَرنہٕ. أمِس چھِ سیٖریَل نمبر 294 تِکیٛازِ یُس یہِ لٔڑکہٕ چھُ یہِ حظ چھُ سُہ پیور فیملی ہُنٛد لٔڑکہٕ. یہِ چھُ پانہٕ کَران محنت. یہِ چھِ مٔزوٗرۍ گژھان پانہٕ پَتہٕ چھِ کَران یہِ کیٛاہ اَنان پونٛسہٕ پَتہٕ گژھان گِنٛدنہِ پنٛنِس پَرنَس لاگان گِنٛدنَس لاگان تِکیٛازِ بہٕ یِم پٔتھۍ جابَس خٲطرٕ یہِ ضوٚرَتھ. ییٚلہِ أمِس سۭتۍ آیہِ یہِ غلط کَرنہٕ باقٕیَن سۭتۍ کیٛاہ حظ آسہِ گژھان. بہٕ چھُس تَمام ایل جی صاحبَس نُزاد میم تَمامَن چھُس بہٕ گُزٲرِش کَران. یعنی کہِ یہِ چھُ تَمہِ گیمہِ ہُنٛد یہِ گوٚمُت یُس سَپوٹ کَمہِ ساتہٕ رَجِسٹٲڈ چھُ وِتھ چھِ آرگنایز کَران امیٖد چور کَراٹی ڈوٗ اٮ۪سوسیشَن بَڈگام. ییٚمیُک جَنرَل سٮ۪کرٹری چھُ امیٖد کَر گُفتا. سُہ چھُ
یہ تجمل خان چھ ایم سنے ایکس سے کرم چھ واریاں سچ چیز کرمت چھن ایکس بچے سے کر بھی تمام بچے میں سچ سچ اس پکان ہمس کیا ماز سینئر بچے اس من پکا وہر لگے ضرورت ہے کہ تم تے کن چھ جاب تم چھ پور فیملی تم تے کن جاب کر بس بڈگام ایڈمنسٹریشن سے گزارش کران کہ تم کرن سا اٹھ سخت سخت کاروائی کہ یہ نا تجمل احمد خان چھ یہ باقین ہند یہ سرٹیفکیٹ یہ گھوٹال گمت تم سن تی نیر پتہ ہو یہ بروہ تہن پیرنٹن اس تہن بچن ستھ گا باقی ستھ گا بیس بہت ایس ایس پی بڈگام ایس ایس پی بارہمولہ گزارش کر کہ میرے تھرٹ دن میرے ونکس تیتیا تو تیتیا فون آپ ہمیں ملو ہمیں آپ کے ساتھ یہ بات کرنی ہے وہ بات کرنی ہے کہ بہت ہاں گھر نبر حس نیر ٹوٹل ریتس تک درامت نبر کھین تک بہت کم پتہ روزمت بہت روز ریتس نبر کھین وی چیز پروو پور مے ونکس کیا تھرٹ دن